وَل گژھو، وَل گژھو، نِشاط کُن گژھو، تَتہِ فوار ییٖتاہ ییٖتاہ بَل یارو، تَتہِ فوار۔ ہاے میانہِ خۄدایا، سُہ روٗدُم شوقٕے کُن گژھنُک۔ اصلی ہیبِن چھُ آسان بچپن کی پنٕنۍ دۄہ۔ خاندر کوٚر اِنسانن تہٕ بس، زن چھُ گژھان جیلس منٛز بنٛد۔ ییٚلہِ خاندر چھُ کران، توٚتس تام چھُ آسان اِنسان پٔزی وٕڑوُن جانور، وٕڑوُن جانور۔ ادٕ دِل چھُ مےٚ تاملان، دِل چھُم تاملان، ییٚلہِ بہٕ وٕچھان چھِسکھ سٲری کۄکر ناگ تہٕ ویر ناگ گژھان، بیٚیہِ پہلگام۔ ادٕ بہٕ رٔٹٕس ییٚمی کُٹھ، مےٚ چھُنہٕ کُٹھٕے ترٛاوان۔ ہتے ساجے، ساجے، بیٚہے ژٕ بٲتنٕے سۭتۍ، بیٚہے ژٕ چکرنٕے سۭتۍ۔ تہٕ یِس مالٮ۪ن چھُنَے سُہ وارِ منٛز سُہ اِٹلی باغ۔ ہتے تِمن ہے ژھُنمُت تاوَن۔ دَپان ہے تَتھ چھِ کٔمۍ تام لٲجمٕژ لِتٕر، دَپان تِمن چھُکھ نہٕ تھوٚمُت اکھ کُل کھڑا۔ دَپان سٲری چھِ پیٚمٕتۍ پتھر۔ وٕچھان چھکھ ہے ساجہ کوٚت ووت دُنیا۔ ژٕ ہے چھکھ وٕنہِ چکرنٕے سۭتۍ۔ ژٕ چھکھ دَپان وٕنہِ گژھٕ بہٕ زٕ رٮ۪تھ چکرنٕے۔ ہتا یِس مالٮ۪ن ہے اگر ژٕ وٕچھکھ، تَتے چھُ زٔمیٖن تہِ وَدان تہِ آسمان تہِ۔ تَے تٔمۍ سٕنٛز سۄ خاندارِنۍ، سۄ ہے چھِ بِچٲر تھوٚد تُلِتھ پانَس ترٛوٹھ کران وٲدۍ وٲدۍ۔ تَے تِمن ہے چھُکھ بَڑٕ نۄقصان کوٚرمُت۔ دُشمن دٲری ہے چھے خطرناک آسان۔ مگر یہِ ہے چھُے آسان پننہِ سُنٛدُے کار۔ وۄپَر نَے کَرِ یِژھ غلطی ساجہ۔ یہِ ہے چھُے کران پننُے۔ تَے تَتٮ۪ن ہے چھُ وٕنکٮ۪ن ہما شُما۔ اِنسانَس ہے چھُ آٹومیٹکلی وَسان اوٚش۔ تیُتھ ہے چھُ۔ ہاے افسوس، ہاے افسوس۔ ہتے، بے راتھ ٲسٕس تٔتی تٔمۍ سٕنٛز خاندارنہِ نِشٕے، ییٚلہِ مےٚ پانہٕ دِژاے وارِ نِش نظر۔ تِمے ٲسۍ تِمن کران کینٛہہ تامَتھ۔ مےٚ باسان، خبر کٔمۍ چھکھ أنٛدر دانٲیی کٔرمٕژ، خبر کٔمۍ۔ خبر کٲنٛسہِ بد آوا کیٛاہ آو سا؟ روتھ کیُتھُے آسٮ۪کھ آمُت نا؟ ہاے افسوس، ہاے افسوس۔ تہٕ مےٚ تہِ حظ چھُے بڑٕ سَکھ یِمن ژوٗنٛٹھۍ پھلٮ۪ن ہُنٛدُے۔ مےٚ تہِ حظ چھُے گژھان مُشکِلٕے اگر کٲنٛسہِ ژوٗنٛٹھِس آسہِ ہیوٚر بیوٚن، پٮ۪ٹھٕ تہِ یٔٹلی باغس۔ تَے واے واے۔ ہاے ہاے ہاے۔ میون خۄداے کٔرنَس اَڑٕ ژوٚٹ ییٚمۍ یہِ کوٚرمُت چھُ۔ خۄداے میون کٔرنَس اَڑٕ ژوٚٹ۔ کِتھ پٲٹھۍ چھُ یِوان یِمن وَندٕ؟ کِتھ پٲٹھۍ چھُ یِمن وَندٕ یِم کُلۍ ژَٹنَس؟ اَہَن یُتھ نفر ژھٕنہِ نا پگاہ بَتہٕ بانَس زَہر۔ تَے ساجہ، یہِ گٔژھکھ ژٕ آسٕنۍ پانہٕ تَتٮ۪ن۔ تَے بہٕ ہا چھَس کۄکَر بانگے درٛوڑیمٕژ۔ اورَے اوس گژھان یِہوٚے وَدُن ہیوٗ۔ مےٚ دوٚپ، خبر یَسانٕے چھا؟ اورٕ اوس گژھان یِہوٚے شور بیٚیہِ وَدُن۔ مےٚ دوٚپ، خبر کُس چھُ زٕ رٮ۪تھ گُزریومُت، خۄداے کٔرِن رحم۔ ہَتَے ییٚلہِ بہٕ برٛونٛٹھ کُن گٔیَس، ہَتَے أمِس یِس مالنہِ خاندارِنۍ، تٔمۍ سٕنٛز سۄ کوٗر ووٗر بِچٲر تَتہِ تِم دِوان پانَس بٕتھِ بٕتھِ۔ مےٚ دوٚپ، خبر یَسانٕے چھُکھا، خبر نِکِس وِکِس ما چھُکھ دود وود کوٚرمُت یا ما چھُس کینٛہہ، خۄداے کٔرِن رحم گوٚمُت۔ ہَتا ییٚلہِ پَتہٕ مےٚ بوٗز تِمَن چھُکھ اِٹلی باغ ژوٚلمُت، تہٕ ییٚلہِ تَتھ اِٹلی باغَس کُن نظر چھِ ترٛاوان، تَے واے، دِلَے چھُ پار پار گژھان دِل۔ بہٕ ہَے چھَس دَپان، کُم نا اِنسان چھِ یَتھ سانہِ کٔشیٖرِ منٛز، کۭژاہ حسد دٲری چھِ؟ ژٕ وٕچھ، یِمَن باسیو، یِمَن ما وَسن وۄنۍ ژوٗنٛٹھۍ؟ تَے تِم ژوٗنٛٹھۍ ہے اگر وٕچھکھ، تِم رنٛگہٕ دار ژوٗنٛٹھۍ۔ اَدٕ گٔے بِچٲرۍ وۄنۍ سٲری۔ دوٚپُکھ ہے، 1200 اوس اوٚنمُت اَکھ کُل۔ ہَتَے سلیمہ، لَگہِ ہا بَلاے، تیٚلہِ کیٛاہ چھُ سے وَنان آسان؟ کَتہِ پیٚیہِ روٗد؟ اَہَنۍ دَزو نا دۄہ کھۄتہٕ دۄہ۔ تَتہِ نا گرم دۄہ کھۄتہٕ دۄہ، تیٚلہِ کیٛاہ گژھِ؟ نار نَے ہیٚیَتھ سانہِ کٔشیٖر تَتھ کیٛاہ بَنٮ۪س؟ وٕچھان چھَکھ نا ژٕ، یہِ گوٚو آنٛگنَس منٛز حال۔ وۄنۍ کیٛاہ مانن یِم باقیَن جایَن؟ اَہنہِ اَکے ؤریہِ گٔیے ژوٗنٛٹھٮ۪ن ریٹ، تَمہِ ؤریہِ تہِ لٲگِکھ ژوٗرِ نِنۍ۔ یوٚت کال پَتہٕ غنی تہِ اوس شۄنٛگان باغسٕے منٛز راتَس، یوٚت کال پَتہٕ تیندواہَن سۭتۍ گٔیاوُس مُلاقات، یوٚت کال یہِ تہِ بَچو پَتہٕ اَتھَن پھۄکھ دِوان دِوان۔ اَہَن یِم کیٛاہ وٕچھَن بدل کُنہِ چیٖزَس؟ یہِ گوٚو کُلٮ۪ن پٮ۪ٹھ یوٗتاہ ظُلُم؟ اگر یِمَن یُتھ اِنسان پیٚیہِ، یِمَن سۭتۍ دُشمندٲری آسٮ۪س، اَہَن یِم ژھٕنن نہ أمِس قتل کٔرِتھ۔ کینٛہہ نہ بِن، کینٛہہ نہ بِن۔ توبہ، توبہ۔ خۄداے کٔرِن رحم، خۄداے کٔرِن رحم۔ اَہَن کَتہِ پیٚیہِ یَتھ روٗد؟ ہتے ساجہ، کیٛاہ ہے وَنَے ژےٚ بہٕ؟ مےٚ ہے آسہِ وَدنہٕ بَلاے ہیٚژمٕژ۔ مےٚ ہے اوس وَسان یِتھَے پٲٹھۍ۔ ییٚلہِ بہٕ تٔمۍ سٕنٛز سۄ خانٛدارِنۍ ٲسَن وٕچھان، بہٕ دِوان تَے تٔمۍ کوٗتاہ وَدُن ہیوٚت۔ تٔمۍ ہے لیوٚتھنو پٔتھرِ پان، تیوٗتاہ ہے ہیوٚت تٔمۍ وَدُن۔ خۄداے کٔرنَکھ رحم، خۄداے دِنَکھ صبر۔ تہٕ وَلَے وۄنۍ کُلٮ۪ن ہُنٛدے چھُ تیٚلہِ تہِ سہلٕے۔ دوٚپُکھ ہے 9 لَچھ رۄپیہِ ٲسۍ اَسہِ لٔگۍمٕتۍ یَتھ۔ کُلٮ۪ن ہُنٛدے چھُ سہل، کُلے بَنن۔ مگر بروسہٕ تہِ نَے روٗد وۄنۍ، وار تہِ نَے روٗد نٮ۪بر نیرنَس۔ اَہنہِ اگر کانٛہہ شرارت ورارت روٗز، اَہنہِ یِمَے ژھٕنن اِنسانَس دَب، یِمَے ژھٕنن مٲرِتھ۔ تہٕ وَلَے بہٕ ہَے گژھَے گرٕ ہَے، مےٚ تہِ ہَے گوٚوُے ژیر، بہٕ ہَے آیَس دَوان دَوان ژےٚ نِش۔ مےٚ دوٚپ گۄڈٕ وَنَے بہٕ ژےٚ، ژٕ چھَکھ پَتہٕ لاگان مےٚ لَڑٲے، دَپان چھَکھ میٛانٮ۪ن کَنَن چھَکھ نہٕ کَران خبرٕے۔ بہٕ ہَے گژھَے وۄنۍ گرٕ ہَے، مےٚ ہَے چھُے لَگے سورُے کینٛہہ کَرنَے، بہٕ ہَے آیسے وۄنۍ اورٕ، بہٕ ہَے چھَس صُبحن درٛامٕژَے، مےٚ ہَے چھُے سورُے کینٛہہ کَرنَے۔ ہَتو غنیہ، ژٕ ہا بیٚہزِ ییٚتھۍ کَمرَس منٛز۔ نہ ژٕ کَتہِ بوزَکھ نٮ۪برٕ کیٛاہ دٔلیٖل چھِ گٔمٕژ تہٕ کیٛاہ چھَنہٕ گٔمٕژ؟ ژٕ ییٚلہِ ییٚتھۍ کَمرَس منٛز بیوٗٹھُکھ، ژےٚ کَتہِ پَتہ کٔشیٖر کوٚت وٲژ أنٛدٕرۍ أنٛدٕرۍ؟ ہَتو دَپان یِمَن اِسماعیلٮ۪ن چھُ پیوٚمُت تاوَن۔ دَپان تِمَن چھُکھ سُہ اِٹلی باغہٕ نیوٗمُت ژٔٹِتھ۔ تہٕ واے واے، مےٚ ہاو گوٚو بَڑٕ پَشتاو، مےٚ ہاو چھُ بَڑٕ پھیران۔ دَپان نِکۍ نِکۍ ژوٗنٛٹھۍ چھِکھ ٲسۍمٕتۍ رنٛگہٕ دار۔ دَپان تِمَے چھِکھ کٔمۍ تام نِمٕتۍ نا اِنسانَن ژٔٹمٕتۍ۔ کیٛاہ گوٚم، کیٛاہ گوٚم؟ دَپان تِمَن چھَکھ لٲجمٕژ لِتٕر۔ دَپان سٲری کُلۍ چھِ پیٚمٕتۍ پَتھر، سٲری کُلۍ چھِ ژٔٹِتھ۔ بہٕ ہاو چھَس دَپان روتھ ملٲیِک چھِ یِم۔ راتسٕے منٛز کیٛاہ چھِ یِم نِوان یِم کٔرۍ کٔرۍ؟ کیٛاہ گوٚم، کیٛاہ گوٚم؟ وۄنۍ زَن پیٚیہِ یِمَن اِنسان، یِمَے تٔمِس بۄکوَٹ نِن کٔڑِتھ۔ خۄداے کٔرِنۍ رحم یِمَن نِش۔ چھِ سے آسان وَنان، کٲنٛسہِ سۭتۍ نہ ٲسۍ زِ کَران لَڑٲے۔ اَدٕ ژےٚ چھُے نہ کھَسان جہل نہ، یوٚت کال وۄنۍ مارنایَکھ یہِ۔ نَے تیٚلہِ ما اوسمُت یہِ شور تِہِنٛدے؟ بہٕ تہِ اوسُس دَپان أتھۍ پٮ۪ٹھ اورٕ کیٛاہ یِمَے کرٛٮ۪کہٕ ہِش گژھان۔ مےٚ باسان تِمو چھےٚ تیٚلہِ مِلنٲومٕژ تھپھ تہِ کٔمِس تام سۭتۍ۔ تِمو آسہِ کٔرمٕژ لڑٲیی نہ۔ تِمن نَے چھُ پِتراتٕے ٹھیٖک ساجہ۔ اَتھَے گوٚژھ آسُن پَتہٕ پِترات تہِ ٹھیٖک۔ تِمن ہے چھُ آسان پِتراتَس کالہٕ لڑٲے، صُبحن لڑٲے۔ آسٮ۪کھ کٲنٛسہِ پننی کوٚرمُت۔ اہنہِ اَتھ کیٛاہ کَرو؟ گٔے کٲنٛسہِ دُشمن دٲری، کھٔژ کٲنٛسہِ شرارتہٕ ہَے۔ باسیووُکھ یِمو کھیوٚو، اَسہِ روٗد کھٮ۪نَے۔ یے حسدس پٮ۪ٹھ آز دُنیا پکان۔ ژےٚ چھُیا باسان یہِ چھِ وُنہِ سۄے پرٛٲنۍ سٲنۍ کٔشیٖر، یَتھ ستہٕ وۄپر اوس پنُن بوے باسان یا ستہٕ وۄپر کوٗر ٲس پنٕنۍ کوٗر باسان؟ لگہِ ہا بلاے، یہِ ہاے مۄکلے سۄ کٔشیٖر، یہِ ہاے چھِ آز نٔو۔ ییٚتہِ ہے چھُ آز لگہِ ہا چلان، تہِ تہِ چھُ چلان یہِ نہٕ اِنسانن سوٗنٛچمُت چھُ آسان۔ وٕچھ تہٕ پانے، بہٕ اوسُس دپان یہِ چھِ خبر کیٛاہ زہرٮ۪تھ۔ ہتو ناو، یہِ ہاو چھُ یِمنٕے بِچارٮ۪ن ژھُنمُت یہِ باغ ژٔٹِتھ۔ بہٕ ہاو چھُس یہِ ژےٚ آسان وِزِ وِزِ وَنان، دَپان چھُس یہِ آسان۔ ہتو غنیہ، أمِس بٲے لالَس سۭتۍ مہ تہٕ واسطہٕ لڑٲے کران۔ اَدٕ اگر رَژھ نہِ یِہوے علاوٕ زٔمیٖن رَژھ، مگر لڑٲے مہ تہٕ واسطہٕ کران۔ مہ ژھٕنی دَب وَب کُنہِ جایہِ، اَدٕ گژھٮ۪کھ وۄنۍ بٔلۍ ہٮ۪نٛگ تہٕ منٛگَس پٮ۪ٹھ نوٗن تِل بدلہٕ۔ أسۍ چھُکھ أنٛدرٕ ہۄژَے نہ، أسۍ چھُکھ نہٕ ماچھ تہِ کِہیٖنۍ۔ دۄہ کھۄتہٕ دۄہ چھُکھ یِوان ہۄکھان ہۄکھان۔ اگر زورٕ پہمتھ ژٔنٛڈ یِیی، أتی گژھی پونٛپُر ہیوٚر کُن۔ اَمے چھُس یہِ آسان وَنان، مو، مو مہ نِمَن کینٛہہ۔ ٲسٕتھ اوترٕ تہِ بۄنہٕ کھہ مِلنٲومٕژ لڑٲے۔ ڈَلَس منٛز تہِ ٲسٕتھ مِلنٲومٕژ لڑٲے، ییٚلہِ اوترٕ ٹھَل ٲسۍ کران بیرِ پٮ۪ٹھ۔ ڈاکھ گژھِ ہا تَتھ بیرِ، تَتھ کیٛاہ گژھِ ہا؟ وۄنۍ زَن نی ہا رَژھ تِمَے، پَتہٕ کیٛاہ تِم بٔڑۍ گژھِ ہا نہ تَمہِ سۭتۍ؟ یوٚت کال پَتہٕ گام سَمیو، کٔرۍ پَتہٕ گامَن تہِ کَتھٕ۔